یہِ نکاح چھِ گژھان، آزُک نکاح، مُسلمانن ہُنٛد نکاح، کشمیٖرس منٛز نکاح، یہِ نکاحس منٛز کیٛاہ کیٛاہ چھِ گژھان، نکاحس منٛز کم چیٖز چھِ گژھان، اور نکاحس منٛز مٲنٛزِ راتھ چھِ آسان، تَمہِ دۄہ چھِ آننہٕ خٲطرٕ یِم آسان ڈولہٕ وٲلۍ، تَمہِ دۄہ چھِ آننہٕ خٲطرٕ تِم نژن وٲلۍ آننہٕ خٲطرٕ آسان مُسلمان تیار۔ اور یہِ چھِ 60,000، افسوٗس چھِ کَتھ، 50-60 ساس چھِ یہِ نژن والٮ۪ن، یِمن یِم راتس گٮ۪وَن وٲلۍ آسان، یِمن چھِ دِنہٕ خٲطرٕ تیار آسان۔ وۄنۍ وَن ژٕ حض أمِس کٲنٛسہِ تہِ، یُس یہِ کران چھُ، دَپُس اِمام صٲبُن تنخواہ چھِ 60 رۄپیہِ، کمیٹی والٮ۪ن آسہِ بِچارٮ۪ن بوٗٹھ ژھٕنان گرٕ گٔژھۍ گٔژھۍ، 60 رۄپیہِ دیٖتو۔ مگر دِنہٕ خٲطرٕ چھِنہٕ تیار۔ 60,000 چھِ ہۄتھ جایہِ مُسلمان تیار کرنہٕ خٲطرٕ، لیکن اِمام صٲبُن تنخواہ آسہِ 60 رۄپیہِ، یہِ چھِنہٕ دِنہٕ خٲطرٕ تیار۔ اَتھ جایہِ کیٛاہ چیٖز چھِ؟ ہُتہِ مال چھُ، یِتہِ مال چھُ، ییٚمیُک مالُک تہِ آسہِ پگاہ جواب دیُن، ییٚمیُک مالُک تہِ آسہِ پگاہ جواب دیُن۔ لیکن مُسلمان چھِ سونٛچان، نہ، مےٚ گژھن رٲضۍ روزُن سٲری، ہمساے، رشتہٕ دار، پنٕنۍ زانن وٲلۍ، تمام گژھن مےٚ رٲضۍ روزٕنۍ۔ یہِ چھِ تمامن کران تہِ رٲضۍ اَتھ منٛز۔ ییٚلہِ یہِ راتس ڈیکھ چھِ اَتہِ آسان مُسلمانن ہُنٛد گرس منٛز چلان، نژُن چھُ آسان چلان، ڈسکو چھُ آسان زنٮ۪ن تہٕ مردن چلان، یہِ چھُ مُسلمان خۄش گژھان، سٲری چھِ رٲضۍ۔ مگر ییٚمِس ناراض کران، سُہ چھُ کران پروردگارس بیٚیہِ محمد رسول اللہ صلی اللہ۔ سارنٕے چھِ یہِ رٲضۍ کران، مگر خداے تہٕ خداے سُنٛد رسوٗلس چھِ ناراض کران۔ تہٕ اَتھ جایہِ چھُ سونٛچُن، نکاح ییٚلہِ ہُمن گوٚو تہٕ سیمپل آے، اور نکاح ییٚلہِ یِمن گژھِ تہٕ اگر اکھ أمیٖر چھُ نکاح کرنہٕ خٲطرٕ 10 لچھ تیار، لیکن أکِس غریٖبس یتھ گرس منٛز کوٗر آسہِ بالغ، سُہ آسہِ سونٛچان، اکھ غریٖب، بہٕ کرٕ ہا پننہِ کورِ نکاح، مٔنٛزۍ اَتھ دٲرِتھ چھِم کوٗر، بہٕ کرٕ ہا نکاح، لیکن أمِس بِچارس چھِنہٕ لچھ رۄپیہِ تہِ آسان کِہیٖنۍ، ہُہ چھُ 10 لچھ ژھٕنان وٕڈٲیِتھ، کیٛازِ سُہ چھُ پنٕنۍ أمیٖری ہاوان۔ ییٚمِس غریٖبس، تہٕ أمِس غریٖب سٕنٛدِس گرس منٛز یُس کوٗر یِتھَے پٲٹھۍ روٗز، تہٕ اَمیُک ذِمہٕ دار کٕم چھُ؟ یہِ تہِ چھُ سونٛچُن تیٚلہِ، اگر أسۍ تیُتھ کینٛہہ کرو، یہِ مال چھُنہٕ ہمیشہ روزن وول آسان کِہیٖنۍ۔ تہٕ پتہٕ وٕچھو یِمن نکاحن منٛز، یِم نکاح چھا خدا نخواستہ مضبوٗط روزان کِنہٕ نہ؟ اگر یُتھ بیوٲیی گژھِ، اگر تیٖتیٛاہ خرٕچ گٔے کہِ بیٛاکھ ہیوٚک نہٕ ہمساے کٔرِتھ کِہیٖنۍ، غریٖب کوٗر ہیٚکہِ نہٕ نکاح کٔرِتھ کِہیٖنۍ، پتہٕ وٕچھو یِم نکاح چھا روزان مضبوٗط کِنہٕ نہ۔ اللہ تعالیٰ بچٲیِن سارنٕے، سٲری نکاح تھٲیِن محفوٗظ۔ مگر وٕچھُن چھُ آسان مُسلمانن کہِ نکاح کیٛاہ چھُ۔ یہِ اوس نکاح بالکل سہل تہٕ آسان، مگر یہِ بنووُکھ یوٗتاہ مُشکِل کہِ کٔرِتھ۔